آداب، میں ہوں ارشد ڈار اور اس وقت ہمارے ساتھ جو تشریف فرما ایک شخصیت ہے، وہ کسی تعارف کے نہ کسی تعریف کے محتاج ہے۔ آپ نے اکثر ان کو اپنے ٹیلی ویژن اسکرین پہ، سوشل میڈیا کے تھرو اکثر جو ہمارے سماج میں برائیاں ہیں، نوجوانوں کو نصیحتیں کرتے ہوئے آپ ان کو پائیں گے۔ جو معاشرہ ہمارا ابھی خراب ہو چکا ہے، اس کو سدھارنے میں ان کا بہت بڑا ہاتھ ہے۔ آپ بخوبی ان کو چہرے سے اور نام سے بھی جانتے ہیں۔ بہت سارے لوگ ان کو پیار سے ہادی صاحب بلاتے ہیں اور ہم بھی ہادی صاحب ہی بلائیں گے۔ ہادی صاحب، اکثر آپ وعظ و تبلیغ کرتے ہیں، لیکن ایک ایسا پورشن آپ کے وعظ و تبلیغ میں ہوتا ہے جب آپ یہاں کے سماج کو سدھارنے کی کوشش کرتے ہیں، چاہے ڈرگس کے حوالے سے ہو، منشیات کے حوالے سے ہو، جو بے راہ روی ہمارے سماج میں ہو رہی ہے اس کو درست کرنے کے حوالے سے ہو، بھائی چارہ اور امن کو قائم کرنے کے حوالے سے آپ کی ہمیشہ بات چلتی رہتی ہے۔ تو کیا پہلے سے ہی اس طرح کا ذہن بیدار تھا، یا سماج کی برائیاں دیکھ کر، یہاں کی چیزیں دیکھ کر یہ ذمہ داری آپ کو لگتا ہے کہ نہیں، مجھ پہ بھی ایسی ذمہ داری عائد ہونی چاہیے؟ بسم اللہ الرحمن الرحیم۔ سب سے پہلے میں آپ کی خدمت میں اور ناظرین کی خدمت میں سلام پیش کرتا ہوں۔ عید آنے والی ہے، اس کی بھی جو مبارکباد۔ جو آپ نے فرمایا، یہ ایک صحیح چیز ہے کہ ہم بھی اسی سماج کے ایک جو ہے حصہ ہیں اس میں۔ تو یہ چونکہ اس سماج میں میں پہلے سے بھی رہا ہوں، اس جو میرا گیٹ اپ ہے اور جو میری ابھی کی ذمہ داری ہے، اس سے پہلے بھی میں اسی سوسائٹی میں رہا ہوں اور میں نے دیکھا ہے کہ خصوصاً جو یوتھ ہے، ان کے جو ہیں کیا ایموشنز ہوتی ہیں اور کون کون سی ایسی چیزیں ہوتی ہیں کہ جن سے وہ سیدھے راستے پہ بھی آ جائیں اور کون سی چیزیں ہوتی ہیں جن سے وہ اصلی راستے میں بھٹک بھی جائیں۔ اور دوسری بات یہ کہ اسلام جو ہمارا دین ہے، وہ ان چیزوں کی طرف میرے خیال سے بہت زیادہ توجہ جو ہے وہ دیتا ہے۔ اور ہمارے اس علوم اسلامی میں، یا جو ہم اس ٹرمینالوجی میں کہتے ہیں امر بالمعروف، جو قرآن میں بھی اللہ تعالیٰ فرماتے ہیں، امر بالمعروف و نہی عن المنکر۔ مسلمان، یہ امت خیر امت ہے، اس لیے کیونکہ یہ امر بالمعروف و نہی عن المنکر کرتی ہے۔ امر بالمعروف و نہی عن المنکر سوشل ایکٹیویٹیز کا نام ہے۔ اس کو سوسائٹی کو جوڑنا، اگر برائی ہے اس میں تو اس کو پوائنٹ آؤٹ کرنا، اور اگر ہو سکے تو اس کا راہِ حل بھی دینا۔ ہاں بالکل، جو بھی منکرات ہیں، جو بھی غلط چیزیں سوسائٹی میں ہیں، تو ان کو بھی ایسے ہی اس میں نکالنا، اچھی چیزوں کو لانا۔ تو اس تناظر میں جب جو تعلیمات اسلامی، احادیث، جو قرآن کی روشنی میں جتنا مجھ ایک کم فہم طالب علم کو جو سمجھ میں آیا، تو میں وہی ڈیلیور کرنے کی کوشش کرتا ہوں اور دیکھتا ہوں کہ آج کی سوسائٹی میں، ٹھیک ہے، ہماری جو مسجدیں ہیں، ہمارے امام بارگاہ ہیں، ان میں بھیڑ بہت ہوتی ہے، لیکن یہ بھی دیکھنا ہے کہ آتا کون ہے، جاتا کون ہے۔ تو ان چیزوں کو، کنیکشن جو ہے ہم ماسز سے، تو وہاں سے انفارمیشنز لیتے ہیں۔ تو ان چیزوں کو کم سے کم لوگوں کو اس سے آگاہ کرنا میرے خیال سے بہت ضروری ہے۔ ہادی صٲب، یُس تُہُنٛد کَتھ کَرنُک میٖڈیَم چھُ آسان، سُہ چھُ آسان کٲشُر۔ بیٚیہِ تقریٖباً چھِ سٲری لُکھ اَتھ کَتھِ سۭتۍ اتفاق کَران کہِ یُس تۄہہِ سَمجھاونُک طریٖقہٕ چھُ، سُہ چھُ بہتر تَران یِمَن سَمٕجھ، جلدی تَران سَمٕجھ، بیٚیہِ چھِ جلدی تِم تَتھ کَتھِ پٮ۪ٹھ واتان، یہِ تُہۍ وَنُن یَژھان چھِو۔ تۄہہِ تہِ آسہِ پٔتمہِ واریاہ کالہٕ پٮ۪ٹھ یہِ چیٖز وٕچھمُت، تۄہہِ کٔرِو واریاہ ڈِسکشنز، ڈِبیٹس تَتھ پٮ۪ٹھ، لُکھ سَمجھٲوِکھ تَتھ پٮ۪ٹھ، یُس یہِ ڈرٛگٕس ییٚتہِ منشیات چھُ گوٚمُت، تُہۍ وٕچھِو لٔڑکہٕ کورِ دۄنوَے چھِ اَتھ منٛز اِنوالو۔ تُہۍ وٕچھِو ایٚکسِڈٮ۪نٛٹٕس کِتھ پٲٹھۍ چھِ گژھان، ٹیٖن ایج لٔڑکہٕ کِتھ پٲٹھۍ چھِ مَران، کِتھ پٲٹھۍ چھِ ماینر لٔڑکہٕ آسان بایکَن پٮ۪ٹھ سٹنٹ کَران، کِتھ پٲٹھۍ چھِ یِم پیرَنٹٕس یِمَن 2-2، 2.5-2.5 لَچھَن ہِنٛز بایکہٕ دِوان گۄڈٕ، مگر پَتہٕ چھِنہٕ یہِ ذِمہٕ دٲری سَمجھان تِم کینٛہہ، اَسہِ دِژ یِمَن بایِک، یِم زانَن تہٕ کار زانَن، مگر سۄ ریسپانسبلٹی یۄس تِمَن چھےٚ، اَسہِ چھےٚ یِمَن نظر گُزر تھاوٕنۍ، یِم کوٚت چھِ گژھان، کٕمَن سۭتۍ چھِ وۄتھان بیٚہوان۔ پَرناوُن یوت چھُنہٕ تِہِنٛز ذِمہٕ دٲری کینٛہہ، یِمَن صُبحن پونٛسہٕ دِنہِ یوت چھَنہٕ ذِمہٕ دٲری کینٛہہ۔ تُہۍ چھِو اکثر آسان یِمَن چیٖزَن پٮ۪ٹھ کَتھ کَران۔ کَتٮ۪ن چھِو تُہۍ سٲنِس سماجَس اَتھ معاملَس منٛز وٕچھان تہٕ کِتھ پٲٹھۍ ہٮ۪کو یہِ أسۍ رُکٲوِتھ؟ یِتھ کٔنۍ تۄہہِ تہِ فرموو وٕنکیٚس کہِ اَکھ رویہِ چھُ گَرِکٮ۪ن ہُنٛد، مٲلِس ماجہِ ہُنٛد یہِ کہِ واریاہَن چیٖزَن منٛز چھِ غٲر ذِمہٕ دار۔ ٹھیٖک چھُ، زمانہٕ بدلیو، نٔے نٔے چیٖز آے، أسۍ وَنو نہٕ یِم اَسہِ یوٗتھ چھِ، یِم اَسہِ جوان چھِ، یِم گژھن نہٕ تِمَن چیٖزَن کُن۔ مگر بِلاخرے، یہِ تہِ چھُ مٲلِس ماجہِ وٕچھُن کہِ یُس بہٕ أمِس یہِ نوٚو چیٖز دِوان چھُ، یہِ چھا پازِٹِولی یوٗز گژھان کِنہٕ، یِتھ کٔنۍ اَسہِ سُہ سماجَس مُتعلِق أسۍ وۄنۍ غٲر ذِمہٕ دار گٔے، بہٕ ہٮ۪کہٕ یُتُے یوت ؤنِتھ کہِ نہ، وۄنۍ چھُ یہِ بٔڑِس سکوٗلَس پَران، تہٕ وۄنۍ چھُنہٕ أمِس پَتہٕ اَسہِ وۄنۍ زیادٕ وَنُن کِہیٖنۍ، یہِ چھُ بَڑٮ۪ن بَڑٮ۪ن کالجَن منٛز گژھان، یہِ ترٛوو وۄنۍ اَسہِ نٮ۪بَر ہُہ یہِ۔ یہِ بَنیو اَسہِ اَکھ سُہ ذہنیت اَکھ بَنے کہِ وۄنۍ روٗدۍ نہٕ أسۍ پنٛنٮ۪ن شُرٮ۪ن مُتعلِق تیوٗتاہ ذِمہٕ دار کِہیٖنۍ۔ نتیٖجتاً یہِ چھُ جوان، خوب جوان، جوٲنی ہٕنٛز اَکھ خصوٗصیتٕے چھِ یِہوٚے، یہِ چھُ نٔے نٔے چیٖز کَران، یہِ چھُ جلدی مرعوب گژھان باقیَن نِش۔ تہٕ أمِس گوٚژھ کانٛہہ رہنُما آسُن، یُس أمِس رہنُمٲیی کرِ ہا، یِمے چیٖز کرِ ہا سُہ یوٗز اَصٕل پٲٹھۍ۔ تہٕ یہِ وٕنکیٚس أسۍ ییٚتہِ وٕچھان چھِ، مےٚ چھُنہٕ باسان تاریٖخِ کشمیٖرَس منٛز آسہِ یِژھ ڈِزاسٹرس سُچویشن اَمہِ برونٛٹھ تہِ آمٕژ زانٛہہ۔ تہٕ لاقانوٗنیت پننہِ گرن منٛز، نیٚبرٕ سماجس منٛز، تہٕ أمۍ کٔرۍ واریاہ، أسۍ وَنو، دَدارٕ واتنوو أمۍ سانہِ سوسایٹی۔ تہٕ مےٚ چھُ باسان، اگر زِٹھۍ بُزرگ یِم چھِ تہٕ بیٚیہِ یِم سماجِکۍ ذِمہٕ دار نفر چھِ، یِمن پتہ چھِ، یِم مُختٔلِف علوٗمن منٛز مٲہِر چھِ تہٕ آن گرٛاوُنٛڈ کٲم کران چھِ، تِمن چھُ اکھ رول ضروٗری نِباوُن۔ یہِ چھُنہٕ وٕچھُن کہِ مےٚ چھُ ہمساے گوٚو مےٚ وٲران، فلٲنۍ گامُک گوٚو، فلٲنۍ شہرُک گوٚو، فلٲنۍ محلُک گوٚو، تہٕ لہذا مےٚ چھَنہٕ کانٛہہ ذِمہٕ دٲری۔ نہ، نہ، کٲشُر چھُ، یہِ واتہِ، یہِ چھُ تیُتھ اکھ بٮ۪مٲرۍ اکھ، یہِ واتہِ میٲنِس گرس منٛز تہِ، مےٚ آسہِ نہٕ پتہ کینٛہہ۔ قبل از کہِ تبٲہی گژھِ واریاہ کہِ گٔمٕژ چھِ، تہٕ امہِ کھۄتہٕ گژھِ، اَسہِ چھُ ذِمہٕ دارانہٕ رول ادا کرُن۔ سُے چھُ اسلام تہِ ونان، سُے چھُ انسٲنیت تہِ ونان۔ تۄہہِ اوسوٕ اکھ ویٖڈیو اتھ مُتعلق کھولمُت، یتھ منٛز تۄہہِ اکھ کتھ ؤنِو کہِ مےٚ چھَنہٕ نِندٕر یِوان کینٛہہ، خبر تِمن لُکن کِتھ پٲٹھۍ چھِ یِوان، یِم یہِ چیٖز وٕچھان چھِ۔ تُہۍ چھِو ڈرٛگٕز کِتھ پٲٹھۍ چھُ عام؟ تُہۍ چھِو لۄکٕٹۍ بچہِ، لڑکہٕ چھِ، کورِ چھِ، بیٚیہِ پتہٕ شامن سُہ گرٕ تتھ حالتہِ منٛز گژھُن تہٕ ایٚکسیپٹ پیرنٹس کرٕنۍ۔ اکھ گوٚو پیرنٹسن ہُنٛد رول چھُ، سکوٗلٕچ کٲم چھِ، تِم چھِ تِمن پرناوان۔ تۄہہِ ووٚنوُ یِم دیٖنی ذِمہٕ دٲری یِمن چھےٚ، تِہُنٛد فرض چھُ کہِ تِم واتناوَن یِمن اَصٕل کَتھ، ییٚمہِ اَصٕل کَتھِ سۭتۍ تِم صحیح ٹرٛیکَس پٮ۪ٹھ لَگَن۔ تۄہہِ چھا باسان گۄڈٕنِچ کاوسِلِنٛگ چھِ پیرنٹسَن کَرنٕچ ضوٚرَتھ کہِ یُس تِم تھوڑا بہت تِمن سٹرٛکٹنٮ۪س کَرَن یا نظر گُزر تھاوَن کہِ سٲنۍ بَچہِ کوٚت چھِ گژھان، أمِس ما چھُ شامَن أچھَن کیٛاہ پرٛابلِم، یہِ ما چھُ وۄتھنَس بیٚہنَس ما چھُ اَسہِ کیٚنٛہہ أمِس نٔو چیٖز وٕچھان أسۍ، یا چھِ تِم وٕچھِتھ اِگنور کَران یا چھِنہٕ تِم سَنٲنی کُنہِ۔ بِلکُل صحیح چھُ۔ گۄڈٕنِچ ذِمہٕ دٲری چھےٚ یی پیرنٹسَن کہِ اگر مےٚ یہِ بَچہِ درٛاو، مےٚ چھُ مثلاً پَنُن بَچہِ، یہِ چھُ بیٚہوان کُٹھِس منٛز، أکِس کَمرَس منٛز چھُ بیٚہوان، یہِ چھُ 2-3 گٲنٛٹَن أتی، یہِ چھُنہٕ وَسٲنی بۄن۔ مےٚ چھُ ضروٗری أمِس نظر تھاوٕنۍ، یہِ کیٛاہ چھُ کَران۔ اگر یہِ نٮ۪بَر درٛاو، یہِ کَمَن سۭتۍ چھُ وۄتھان بیٚہان، یا گۄڈٕنِچ کاوسِلِنٛگ یہِ کہِ أمِس دِمو أسۍ تِم پیرامیٖٹرس، تِم مِلاک معیار دِموس، تِم ویلیوٗز دِموس، ییٚمہِ سۭتۍ یہِ نیٚبرٕ پَنٕنۍ دوس تہِ ہیٚکہِ اِنتِخاب کٔرِتھ، پَنُن یُس یہِ فرٛٮ۪نٛڈ سٔرکَل چھُ، یہِ تہِ ہیٚکہِ اِنتِخاب کٔرِتھ، تاکہِ بُرٕ جایَن لَگہِ نہٕ کینٛہہ۔ مےٚ چھُ اَکھ، ضِمنَن وَنہٕ بہٕ، أسۍ ٲسۍ، ایس پی کالجہِ اوسُس بہٕ پَران، پَتہٕ ٲسۍ أسۍ گژھان أکِس اِنسٹِٹیوٗشنَس منٛز، تَتہِ اوس، اِنٛگلِش سپیٖکِنٛگ ٲسۍ أسۍ ہیٚچھناوان تَتہِ۔ پَتہٕ ؤژھ تَتہِ اَکھ، چوٗنٛکہِ یِمَن کہاوتَن پٮ۪ٹھ ٲس کَتھ گژھان، فرٛیزَن پٮ۪ٹھ ہُہ یہِ۔ پَتہٕ ووٚتھ اَکھ ٹیٖچَر اوس اَسہِ، دوٚپُن، اِنٛگلِشَس منٛز چھِ، "A rotten apple can injure its companions." تُہۍ دِیِو سا اَتھ پٮ۪ٹھ راے۔ تہٕ ساروِیو دوٚپُکھ، "ہے، ٹھیٖک چھُ۔" اَڑیو ووٚن پَتہٕ اُردو پٲٹھۍ یِتھ کٔنۍ، "ایک مچھلی پورے تالاب کو گندا۔" بہٕ اوسُس وٲحِد نفر، ییٚمۍ ووٚن نہ۔ مےٚ ووٚتھ سُہ ٹیٖچَر، دوٚپُن، "کیٛازِ؟" دوٚپمَس، "اگر اَسہِ گَرَس منٛز صحیح تربیت گژھِ، لیٖسٹ چانسِز چھِ یہِ نفر گژھِ خراب۔" دوٚپُن، "کِتھ کٔنۍ؟" مےٚ یُس فرٛٮ۪نٛڈ سٔرکَل چھِ، یِم چھِ سٲری سموکٲرٕس۔ مےٚ چھُنہٕ آز تام سِگریٹ چوٚمُت کِہیٖنۍ۔ بہٕ وَنہٕ ییٖژ ہن، باقٕے خۄدا رٔچھِنۍ، تِمَن منٛز چھَنہٕ کانٛہہ غلطی کینٛہہ، مگر ییٖژ ہن چھِ، یہِ چھُ یِوان وٕنکیٚس ماننہٕ اَسہِ سٹوٗڈنٛٹَن منٛز، مگر مےٚ چھَنہٕ، اگر مےٚ گَرِکیو تربیت آسہِ نہٕ کٔرمٕژ، بہٕ تہِ گژھِ۔ اَسہِ دِتکھی نہٕ تِم چیٖز۔ گۄڈٕنِچ کاوسِلِنٛگ چھِ یِمَن، دوٚیِم چھِ ٹیٖچرَس۔ ٹیٖچَر بَنیو اَسہِ وٕنکیٚس، یُس اَسہِ اِسلام وَنان چھُ، سُہ چھُ وَنان، یہِ چھُ دوٚیِم مول أمِس۔ اَسہِ بَنیو یہِ 40 مِنٹَن ہُنٛد اَکھ رِشتہٕ، اَمہِ علاوٕ چھُنہٕ کِہیٖنۍ، یہِ چھُنہٕ وٕچھان۔ ییٚلہِ نہٕ وۄنۍ پیرنٹسو وٕچھ تہٕ ہُم کَتہِ، تُہۍ وٕچھِو آز کیٛاہ چھُ، پیرنٹس ٹیٖچرس میٖٹ چھِ گژھان، مگر تَتہِ کَم چیٖز چھِ ڈِسکس گژھان، تَتہِ چھُنہٕ سُہ چیٖز کِہیٖنۍ۔ اوٚوَر آل یِمَن ذِمہٕ دٲری ٲس، تِمو کوٚر تَتھ منٛز کوتٲہی۔ رِزَلٹس درٛاو یہِ کہِ اگر نہٕ وٕنہِ تہِ سُدرَن، حالات چھِنہٕ ٹھیٖک کینٛہہ۔ تۄہہِ چھا باسان کہِ شاید چھُ اَکھ وجہ یہِ تہِ کہِ اَسہِ تھٲے پَنٕنۍ بَچہِ، پَنٕنۍ ینٛگ جنریشن تھٲو أسۍ پننہِ دیٖنہٕ نِش، اِسلام نِش، صحیح کَتھِ نِش دوٗر، یِمَن دِژ نہٕ صحیح تربیت کِہیٖنۍ، تَمی گٔے یِم ہوکُن زیادٕ رٲغِب؟ حقیٖقت چھِ یِہے۔ کیٛازِ آز اگر أسۍ گَرَن منٛز وٕچھان چھِ، والدین چھِنہٕ تیُتھ کانٛہہ، برونٛٹھ ٲسۍ کہانی ٲسۍ وَنان، تِم بُزرگوار ٲسۍ بیٚہوان، پَتہٕ ٲسۍ کٲنٛسہِ ہٕنٛز سۄ سٹوری اَسہِ وَنان، سۄ ٲس، ایگزیکٹلی، اخلٲقی تربیت ٲس تَمے سۭتۍ گژھان۔ سُہ مۄکلیو۔ کِتاب یِم اورٕ آیہِ، یِم چھِ ویسٹٲرٕن ٹایپٕچہِ، یِمَن چھُ پَنُن، تَتہِ چھُ سُہ پَنُن اَکھ مسلہٕ، تِم پھَسے وٕنکیٚس اخلٲقی مسٲیلَن منٛز۔ تِمَے سٹوری چھِ أسۍ دِوان پنٛنٮ۪ن شُرٮ۪ن۔ مول موج چھُنہٕ وٕنکیٚس اَتھ پٮ۪ٹھ محنت کَران کِہیٖنۍ، تہٕ دیٖنی تعلیٖم چھَیی نہٕ۔ دیٖنی تعلیٖم چھُنہٕ یہِ کہِ أسۍ پَرناوو فقط قرآنٕے یوت۔ دیٖنی تعلیٖم چھَنہٕ یہِ فقط پَرناوو أسۍ دیٖنیاتٕے یٲژ۔ دیٖنی تعلیٖم چھِ یعنی دیٖنی ویلیوٗز یِمَن تارٕنۍ فِکرِ۔ اگر کانٛہہ گَرٕ چھُ، یہِ چھُ روٗدمُت اَصٕل، أمِس پَزِ پنٛنٮ۪ن بیٚیِس نسلَس سُہ ویلیوٗ دیُن۔ اگر یِم، بیٚیہِ چھُ دیٖن تِتھ کٔنۍ پیش کَرُن، یُس یہِ لۄکُٹ بَچہِ چھُ، أمِس گژھِ باسُن، یہِ چھُ پٔزۍ پٲٹھۍ، آ، میونُے دیٖن۔ تیُتھ نہٕ کینٛہہ کہِ یہِ بِچارٕ دَپہِ ہے، بہٕ کَتھ مُصیٖبتَس آسہٕ ہا نہٕ۔ اگر تِتھ کٔنۍ اَسہِ، یِتھ کٔنۍ اَسہِ احادیٖث رسوٗل اکرم صلی اللہ علیہ وسلم چھِ، مےٚ چھُنہٕ باسان اَسہِ چھِ باقٕے چیٖزَن ہٕنٛز ضروٗرت کینٛہہ۔ تہٕ اگر یِتھ کٔنۍ یہِ تربیت یی ہا، اَسہِ چھُ وٕنکیٚس ساروی کھۄتہٕ بوٚڑ مسلہٕ، مُمکِن چھُ اَسہِ چھِ واریاہ تبلیٖغ ییٚتہِ گژھان، مُمکِن چھُ اَسہِ چھُ واریاہ چیٖز برونٛٹھ کُن اَسہِ یِوان، مگر تربیتی حوالس منٛز چھِنہٕ أسۍ تیٖژ، نہ، نہ، ییٖژاہ اَسہِ پَزِ کَرُن۔ تہٕ سُہ چھُ اکھ لیکِنٛگ یَتھ منٛز ویسٹرن ورلڈ تہِ پھسیو تہٕ أسۍ چھِ تٔمِس تقلیٖد، چوٗنٛکہِ أسۍ چھِ مُقلِدٕے، أسۍ تہِ چھِ پَکان توٚتُے، تِم اخلٲقی گِراوٹ گژھان ییٚتہِ پیش۔ تۄہہِ چھو اکثر کَتھ کٔرمٕژ، چاہے سۄ ایسڈ وِکٹِم سٕنٛز کَتھ کٔرِو، سُہ ایسڈ اٹیک گٔیو، تَمہِ پَتہٕ کَریو تۄہہِ کَتھ کہِ یہِ بھایی چارٕ کِتھ پٲٹھۍ روزِ برابر، یکجہتی کِتھ پٲٹھۍ روزِ، مہ سٔنِو باقین مسلکی چیٖزن، گۄڈٕ دِیِو تُہۍ تربیت پننِس دیٖنس، اسلامس، تُہۍ چھِو مُسلمان۔ ترٛیٚیِم وٕچھِو تُہۍ یِم ایکسیڈنٹس کِتھ پٲٹھۍ چھِ گژھان، ژوٗرِم ڈرگس کِتھ پٲٹھۍ چھِ ییٚتہِ یِوان نِنہٕ۔ اوورآل کِتھ پٲٹھۍ چھُ باسان تۄہہِ گۄڈٕنیتھ کیٛاہ پَزِ اِمِجیٹ چیٖز اَسہِ کَرُن، ییٚمہِ سۭتۍ فی الحال أسۍ اَکھ چیٖزَس برٛیک دِمو، تَمہِ پَتہٕ کَرو أسۍ پَتہٕ اَصٕل تربیت یِمَن یَتھ جَنریشنہِ سٹارٹ؟ اَتھ منٛز چھِ اَکھ ذِمہٕ دٲری دیٖنی علماء، تِم کٔرِن دیٖن تِتھ کٔنۍ پیش، یِتھ کٔنۍ رسول اکرم صلی اللہ علیہ وسلمن ووٚن۔ مہ دِیِو کُفرٕکۍ تہٕ جنتٕکۍ فتوا تہٕ جہنمٕکۍ فتوا، اَمہِ سۭتۍ گژھِ نہٕ کِہیٖنۍ۔ نہ گژھِ میانہِ وننہٕ سۭتۍ کانٛہہ جنتس، نہ گژھِ میانہِ وننہٕ سۭتۍ کانٛہہ جہنم، نہ وۄنۍ چھُ میانہِ وننہٕ سۭتۍ کانٛہہ کٲفِر، نہ چھُ مُسلمان۔ اَسہِ چھُ اکھ بوٚڑ پورشن سُنتِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد، یُس یِمن چیٖزن فوکس کران چھُ۔ بِلکُل۔ تِمو بنٲے تِم اصحاب، اگر تُہۍ وٕچھِو، تِہُنٛد پاسٹ اوس نہٕ ٹھیٖک، مگر تِم بنٲے کٔژَن تام ؤرین منٛز تِمو بہتریٖن کہِ ملٲیکو دوٚپ، أسۍ چھِ یِہٕنٛز کَتھٕ آسان کران، یوٗت چھِ یِم ویلیوٗ تھاوان۔ بِلکُل۔ سٲنۍ علماء یِم ممبرن پٮ۪ٹھ چھِ، یِم مسجدن منٛز چھِ، تِم کٔرِن سوشل پرابلمن پٮ۪ٹھ ڈِسکشن، مگر اسلامک پرسپیکٹِو کیٛاہ چھُ، کم احادیث چھِ، ایکسپٲرٹس أنِن، تِمن سۭتۍ کٔرِن کَتھ کہِ أسۍ اگر وَنان چھِ، یہِ چھا کُنہِ۔ بیٚیہِ کٔرِن دیٖن تیُتھ پیش یُس أمِس جوانَس ضروٗرت چھُ۔ أمِس چھِ مُشکِل، یَتھ سماجَس منٛز چھِ مُشکِل۔ یہِ چھُ ٹیلی وِجن کھُلاوان، یہِ چھُ موبایل ترٛاوان یَلہٕ۔ اَتہِ چھِ واریاہ کینٛہہ چیٖز۔ تُہۍ چھِو أمِس تِم چیٖز وَنان، یِم نہٕ أمِس رَلٲنی چھِ۔ تُہۍ ؤنِو تِم چیٖز، پیغمبر صلی اللہ علیہ وسلم تہِ ٲسۍ جوان، پیغمبر صلی اللہ علیہ وسلم تہِ ٲسۍ بہتریٖن پٲٹھۍ وۄتھان بیٚہوان۔ تُہۍ یُس برونٛٹھ کَنہِ تھوٚوُن یہِ اَکھ پِکچَر اَکھ، یہِ چھُ وَنان، وٕنکٮ۪س چھُنہٕ مےٚ یہِ ضوٚرَتھ کینٛہہ، 50 وٕہٕرۍ، 60 وٕہٕرۍ پَتہٕ ژھانٛڈَن بہٕ یہِ۔ یہِ گیپ کٔرِو تُہۍ ختم۔ اگر یہِ جوان ہیوٚکوُن تۄہہِ دیٖنَس نزدیٖک کُن أنِتھ، واریاہ مسٲیِل گژھن حل۔ وٕچھ حظ، اَسہِ چھُ دیٖن سِمپٕل وَنان، اگر تُہۍ دیٖنَس پٮ۪ٹھ، ڈرٛگٕس چھُ حرام۔ خوب، ییٚلہِ حرام چھُ، یہِ اِنسان کِتھ کٔنۍ، کَمَن چیٖزَن پٮ۪ٹھ پَکنٲوُن تہٕ نیوٗن پیغمبر اکرم صلی اللہ علیہ وسلم؟ یہِ کِتھ کٔنۍ گژھِ جان؟ یہِ چھُنہ حرام کران۔ خوب، أمِس تٲرِو فِکرِ حرام کیٛازِ چھُ؟ اَتھ چھُ لاجِک برابر۔ تُہۍ تٲرِو أمِس، سٲنِس سماجَس منٛز چون رول کیٛاہ چھُ؟ ژٕ کوٗتاہ بُنیٲدی ایٚلِمٮ۪نٛٹ چھُکھ سماجُک؟ مےٚ چھُ باسان، اگر کَتھ یی جوانَن سۭتۍ کرنہٕ، مےٚ چھُ پانہٕ یی گوٚمُت، بہٕ چھُس یِتھَے کٔنۍ کران کَتھ، مےٚ چھُ باسان تیوٗت مسلہٕ چھُنہٕ کینٛہہ۔ ہادی صٲب، یہِ پروگرام گژھِ اِنشاء اللہ آز شامنٕے ٹیلی کاسٹ، مگر کٲلۍ کٮ۪تھ چھُ اِنشاء اللہ عید الاضحیٰ یِنہٕ واجِنۍ۔ تُہنٛدِ طرفہٕ تِژھ کانٛہہ میسیج، یِم قۄربان کرن وٲلۍ چھِ، تِمن کٕمن لوازماتن ہُنٛد خیال پزِ تھاوُن، بیٚیہِ کِتھ پٲٹھۍ گژھِ تِہنٛز قۄربٲنی قبوٗل، کٕم چیٖز پزن کرٕنۍ، مۄختصرن تِمن خٲطرٕ؟ خۄدا دِیِن اَسہِ توفیٖق پٔزۍ پٲٹھۍ، یِم اَسہِ اَتھ عیٖدِ قۄربانَس منٛز خۄداوندِ مُتعالن پنٛنٮ۪ن حاجن عطا کوٚر، تَمہِ منٛز کٔرۍتَن اَسہِ بوٚڑ نصیٖب عطا۔ یہِ چھُ سُہ اَکھ عملہ اَکھ کہِ اِنسانَس چھِ وَنان پَنُن ٹوٹھ چیٖز کَرُن قۄربان۔ أسۍ چھِ اَمے موٗجوٗب یہِ قۄربان اَنان، کینٛژَن ٹایمَس رَچھان، تاکہِ أمِس سۭتۍ گژھِ اَسہِ تھوڑا لگاو أمِس۔ آ، گژھِ فیٖل گژھُن، مےٚ کوٚت ژوٚٹ۔ تہٕ اَتھ منٛز چھُ احکامٕے منٛز چھُ کہِ قۄربان گژھِ تَتہِ نَس جایَن کَرُن، سماجَس منٛز گژھِ نہٕ سۄ گنٛدگی پھٔہلٕنۍ کینٛہہ۔ دوٚیِم، یہِ قۄربان چھُ کَمَن؟ ٹھیٖک چھُ، اَکھ حِصہٕ چھُ پانَس، اَکھ حِصہٕ چھُ ہمسایَن، مگر اَکھ حِصہٕ چھُ تِمَن، یِمَن نہٕ بِچارٮ۪ن کینٛہہ چھُ۔ یِم چھِ ژھانٛڈٕنۍ۔ یِم چھِ ژھانٛڈٕنۍ۔ اَسہِ چھُ واریاہ تِم بِچٲرۍ، یِم نہٕ ہٮ۪کان چھِ کِہیٖنۍ کھٮ۪تھ چٮ۪تھ، تِمَن چھُ یہِ ژھانٛڈُن۔ تہٕ بیٚیہِ چھُ قۄربانَس منٛز پَنُن، یہِ چھُ اَسہِ اُستاد اَکھ، تٔمۍ ووٚن، دوٚپُن، نفس قۄربان کَرُن چھَنہٕ بٔڑ کَتھا کانٛہہ، یہِ چھُ موٚکُر چیٖز۔ تُہۍ کٔرِو پَنُن عقل قۄربان، عقل کٔرِو قۄربان خۄداے سٕنٛدِس فرمانَس پٮ۪ٹھ۔ یہِ خۄدا وَنان چھُ عیٖدِ قۄربانَس منٛز کَرُن چھُ یہِ عہد کہِ پروردگارا، بہٕ چھُس تسلیٖم ژےٚ نِش۔ یہِ ژٕ وَنَکھ، بہٕ کَرٕ نہٕ تَتھ اورٕ کینٛہہ۔ اگر تسلیٖم گژھو أسۍ خۄدایَس برونٛٹھ کَنہِ، اَکھ سُہ نوٗرا گژھِ، تَمہِ سۭتۍ گژھِ مُنور۔ تۄہہِ آسہِ پٔتمہِ ؤری وٕچھمُت تِم قۄربان بستہٕ کِتھ پٲٹھۍ آسہٕ سڑکن پٮ۪ٹھ، کِتھ پٲٹھۍ ٲسۍ تِم جانور تِمن سۭتۍ گِنٛدان۔ تِمن لوٗکن کیٛاہ چھُو یژھان تُہۍ وَنُن، یِم وٕنہِ تہِ بیدار چھِنہٕ گٔمٕتۍ کینٛہہ؟ أسۍ کیٛاہ چھِ یہِ کران؟ یہِ کٔمۍ سُنٛد حُکُم چھُ؟ اَمہِ سۭتۍ کیٛاہ ہیٚکہِ گٔژھِتھ؟ یہِ چھُ اکھ مذہبی عمل، یہِ چھُ اکھ انبیٲیی کٲم۔ ابراہیم علیہ الصلوۃ والسلامن چھُ قۄربانٕچ سُنت کٔرمٕژ۔ پیغمبر اکرم صلی اللہ علیہ وسلم چھُ اتھ پٮ۪ٹھ تاکیٖد کران، تِمو چھُ کٔرمٕژ۔ یہِ چھُنہٕ کانٛہہ تیُتھ چیٖزا کہِ یہِ کوٚر تہٕ ترٛوو۔ نہ، یہِ چھُنہٕ مذاق۔ اتھ چھِ اکھ ذِمہٕ دٲری، اکھ شرعی ذِمہٕ دٲری۔ یِم چیٖز پزن نہٕ، حتیٰ کہِ أسۍ چھِ قۄربانُک خوٗن تام ترٛاوان تتنس، یہِ گوٚژھ نہٕ آسُن، یہِ گوٚژھ نہٕ گژھُن۔ اتھ چھِ اکھ قداست اکھ۔ یِم ویلیوٗز یِم مذہبٕکۍ چھِ، یِم احکام یِم چھِ اَسہِ تِتھَے کٔنۍ، اَتھ منٛز چھِنہٕ ماڈرنایزیشن اَنٕنۍ کینٛہہ۔ یہِ چھُ تِتھَے کٔنۍ کَرُن، یِتھ کٔنۍ رسول اکرم صلی اللہ علیہ وسلم فرماوان چھِ۔ سُہ احترام، سُہ چیٖز گژھِ سارنٕے میلُن۔ تہٕ یُتھ أسۍ خۄدایَس مُتعلِق تھاوو ایٹِچوٗڈ، یُتھ أسۍ خۄدایَس یورٕ کَرو، تیُتھُے چھُ خۄدا چھُ فرماوان، "إن تنصروا الله ينصركم"، اگر تُہۍ مےٚ یٲری کٔرِو، بہٕ تہِ کَرو یٲری۔ یٲری کَرٕنۍ چھِ یِہوٚے، تٔمۍ سٕنٛدٮ۪ن احکامَن پٮ۪ٹھ کَرو عمل، تِم چیٖز کَرو، اِنشاء اللہ خۄدا تہِ کَرِ اورٕ توفیٖقات دی تہٕ یِم بَلایہِ گژھن اَسہِ نِش دوٗر، اِنشاء اللہ۔ قاضی صٲب، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ اَسہِ چھُ پَے کہِ تُہۍ چھِو مصروٗف واریاہ، آز چھُ جُمعہ تہِ پَرناونہِ تۄہہِ گژھُن، تَمہِ پَتہٕ تہِ دیُتوٕ تۄہہِ اَسہِ ٹایم، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ انشاءاللہ اگلے ہفتے ایک اور شخصیت کو لے کر آپ کے سامنے حاضر ہوں گے، جو سوشل ایشوز پہ ہم ڈسکس کریں گے، جو مورل ڈیوٹیز ہے یہاں کے لوگوں کی، وہ ڈسکس کریں گے۔ فی الحال آج کے پروگرام میں بس اتنا ہی، دیجیے اجازت، اللہ حافظ۔